ہتا کیٛاہ نذیٖر صٲبا، ژےٚ ہا گوٚوُے وۄنۍ یہِ ہفتہٕ یِنسٕے تور، نہ چھُکھ یِوان پتہٕ گِنٛدنہِ تہٕ نہ چھُکھ یِوان اَسہِ نِش شاٹٕے لگاونہِ۔ کیٛاہ خٲرٕے چھا؟ ژٕ کیٛازِ نہ چھُکھ نہٕ اَسہِ نِش یِوان؟ ہاں، ژےٚ ما چھُے ملالہٕ ولالہٕ گوٚمُت کُنیُک؟ ہتا پٔتمہِ لٹہِ مےٚ باسان ژےٚ گوٚوُے تٔمِس شبیٖر احمدس سۭتۍ بکواس۔ مےٚ باسان ژےٚ ما چھُے تَمہِ کُے ملالہٕ روٗدمُت۔ ہتا نا جانا، دوٚپمَے بہٕ کیٛاہ وَنَے ژےٚ؟ مےٚ ہا کوٚر أکِس موسوٗم جانہِ ہُنٛد سودا۔ مےٚ نا پَزِ ہا نہٕ تہِ کَرُن کِہیٖنۍ۔ اہنہٕ، بہٕ ہا چھُس اکھ مکوٗر اِنسان۔ مےٚ ہا اوس قرض أمِس باجی ہُنٛد تُلمُت واریاہ زیادٕ، مگر أمۍ ہا دوٚپنم، مےٚ دِ پونٛسہٕ۔ اَدٕ زالَس منٛز ہا آیہِ اکھ لٔڑکی، بہٕ گٔیوس گاڈٕ رَٹنہِ۔ تَتہِ ہا کھٔژ تورٕ لٔڑکی تہٕ مےٚ بٔر سۄے زالَس، آیَم سۄ وَلنہٕ تہٕ مےٚ کھٲج سۄ ہیوٚر کُن تہٕ مےٚ نی گرٕ تہٕ مےٚ آو یَتھ شیطٲنی دٮ۪ماغَس منٛز خیال زِ بہٕ کٕنَن یِہوٚے۔ اَدٕ مےٚ ہا ژھٕنِم سۄے تٔمِس باجی کٕنِتھ۔ تَتہِ پٮ۪ٹھ ہا چھُم خیال یِوان، خواب ہا چھُم یِوان زِ ژےٚ کوٚرُتھ نہٕ جان تہِ کِہیٖنۍ۔ پتہٕ حظ چھُ سُہ نفر ونان زِ وۄنۍ وٕچھو أسۍ تُہُنٛد معاملہٕ پانے۔ اوے حظ چھُس پریشان، بہٕ حظ چھُس دپان بہٕ سُدرٕ ہا وۄنۍ، بہٕ کرٕ ہا تٔمِس بٔچی کُنہِ نتہٕ کُنہِ رنگہٕ مدد۔ اچھا گوٚو یہِ کتھ چھِ۔ ادا ما ہےٚ ٹینشن، بوٗزتھا؟ یہِ ہا چھُ سون کار یُتھُے، ژےٚ پَیی چھے۔ اہن، أسۍ ہے بچپن پٮ۪ٹھ ؤژھ یِہوٚے ٹھگلا، یِہوٚے گیمبلِنٛگا گِنٛدان۔ اَدٕ اَتھ منٛز کیٛاہ چھُ؟ یوٗت نا چھُنہٕ کینٛہہ۔ مےٚ نا چھُنہٕ گۄڈٕ فِکرے تران چٲنِس دِلس منٛز کپٲرۍ آیہِ یِم جذبات۔ اَسہِ نا ٲسۍ نہٕ جذبات بالکل تہِ کِہیٖنۍ۔ ہے میانہِ یارا، دوٚپمَے یا چھُکھ ژٕ وٕنکیٚس وَنان، کیٛازِکہِ اَسہِ نا چھَنہٕ وٕنہِ عقل بالکل تہِ کِہیٖنۍ۔ ژٕ سونٛچ، لٔڑکِیَن کُس درجہٕ دِژو تٔمۍ حضوٗر، سٲنۍ پیغمبرن کُس درجہٕ دِژو تِمن۔ عربس منٛز ہا ٲسۍ یِمن زِندَے دفن کران، یِمن نا ٲسۍ نہٕ واتان کِہیٖنۍ۔ مگر ژٕ وٕچھ، اگر اَسہِ پننہِ کورِ آسہٕ ہن، اَسہِ کوٗتاہ ماے تہٕ محبت آسہِ ہا تِہُنٛد۔ ہاں، دوٚپمَے، اَسہِ کوٗتاہ ماے تہٕ محبت آسہِ ہا تِہُنٛد۔ أسۍ نا چھِنہٕ یورٕ زنانن دِوان، زنانن نا چھِنہٕ أسۍ یورٕ نہ دِوان لٔڑکِیَن یورٕ أسۍ پنُن حق۔ مگر ژٕ وٕچھ، اگر أسۍ پننہِ کورِ آسہٕ ہن، أسۍ کرہاوا تِمن سۭتۍ تی، بہٕ کٕنہٕ ہا نہ زانٛہہ پنٕنۍ کوٗر۔ ژٕ سونٛچ اَکہِ لٹہِ، کِتھ کٲٹھۍ کٕنہٕ ہن بہٕ پنٕنۍ کوٗر، مگر مےٚ کوٚر تٔمِس موسوٗم جانہٕ سُنٛد سودا۔ اگر مےٚ پنٕنۍ کوٗر آسہِ ہا، زٕہٕنۍ تہِ کرٕ ہا نہٕ یہِ۔ بس چھُم یِہوٚے احساس وۄنۍ۔ دوٚپمو حظ بادشاہ سلامت، دوٚپمو اگر نہٕ تۄہہِ تگان چھُو کینٛہہ، تیٚلہِ ؤنِو مےٚ تی۔ تیٚلہِ حظ کرٕ بہٕ کٲم، بہٕ حظ گژھٕ باقٕے مُلکہٕ کٮ۪ن بادشاہن، تِمن حظ کرٕ کھۄرن تھپھ۔ دپکھ زِ یِم تہِ تۄہہِ طبیٖب چھِو، یِم تہِ تۄہہِ اتہِ مٲہِرٲنۍ چھِو، یِم تہِ اتہِ ڈاکٹر چھِ، تِم حظ سوٗزوکھ سون محلہٕ خان۔ اگر نہٕ تۄہہِ تگان چھُو سٲنِس نیٚچوِس علاج کرُن کِہیٖنۍ تہِ، دوٚپمو تیٚلہِ حظ گژھٕ بہٕ پانے، بوٗزوا؟ مےٚ باسان تۄہہِ چھُو نہٕ تگنٕے کینٛہہ۔ تُہۍ کٔرِو کٲم، تُہۍ دِیِو تخت مےٚ اَتھِ، بہٕ سنبھال یہِ حکوٗمت سٲلِم پانے۔ میٲنِس نیٚچوِس گٔے آز 10 ؤری أکسٕے جایہِ بِہِتھ، سُہ چھُنہٕ تَمہِ بِستر منٛز تھوٚدُے وۄتھان۔ دوٚپمو حظ، ٲخٕر کۭتِس ٹایمَس وٕچھن بہٕ پَنُن اولاد یِتھَے کٲٹھۍ؟ مےٚ گژھِ برداش؟ ؤنۍ تو۔ آ، دوٚپمَے بیگم، دوٚپمَے زَن چھُنہٕ مےٚ کِہیٖنۍ تہِ کوٚرمُت آز تامَتھ۔ دوٚپمَے، یُس تہِ مُلُک چھُ، یُس تہِ مےٚ برادٔری مُلُک چھُ، یار چھُ، دوست چھُ، تِمَن سارنٕے نِش گوٚوُس بہٕ پانہٕ، کٔر مےٚ مُلاقات۔ سٲری مٲہِریٖن أنۍ اَسہِ، سٲری ڈاکٹر أنۍ اَسہِ، مگر کٲنٛسہِ تہِ ہٕنٛدِ ذٔریعہٕ ہیوٚک نہٕ علاج أمِس سٲنِس نیٚچوِس سپدِتھ بالکل تہِ کِہیٖنۍ۔ خبر أمِس کیٛاہ دود چھُ، یہِ چھُنہٕ ہٮ۪کان اَمہِ بِستَرٕ منٛز تھوٚد تہِ ؤتھِتھ کِہیٖنۍ۔ مگر بہٕ ہے کَرٕ تَمہِ پَتہٕ تہِ کوٗشِش، بوٗزتھا؟ بوٗزتھا میٛانہِ بیگم، بہٕ ہے ہٮ۪کہٕ سَمجھِتھ زِ ژٕ چھَکھ اَکھ موج، ژٕ چھَکھ اَکھ موج، ژےٚ چھُے أنٛدرٕ أمِس اولاد سُنٛد درد زیادٕ پہمتھ۔ مگر بہٕ تہِ حظ چھُس اَکھ مول، بہٕ زَن چھُس نہٕ ہاوان، مگر تَمہِ پَتہٕ تہِ حظ چھُ مےٚ آسان، مےٚ حظ چھُ أمِس نیٚچوۍ سُنٛد لول، بہٕ تہِ نہ حظ چھُس ہٮ۪کان برداش کٔرِتھ۔ دوٚپمو، مےٚ وُچھ تۄہہِ کیٛاہ کوٚروٕ أمِس اولاد سٕنٛدِ خٲطرٕ آز تانٮ۪تھ، بوٗزوا؟ مگر وۄنۍ نیرٕ بہٕ، بہٕ نیرٕ گرٕ پتہٕ گرٕ، بہٕ نیرٕ مارکیٹ پتہٕ مارکیٹ، بہٕ گژھٕ پانَے تہٕ بہٕ وٕچھِ پانَے زِ مےٚ ما مِلٮ۪م کانٛہہ کوٗر، مےٚ ما مِلٮ۪م کانٛہہ کوٚٹ، یۄس زَن میٛٲنِس أمِس اولادَس حفاظت کَرِ، یۄس زَن أہٕنٛز خدمت کَرِ۔ کانٛہہ ماہریٖن ما مِلٮ۪م، ییٚمہِ سٕنٛدِ سۭتۍ یہِ ٹھیٖک گژھِ۔ کٕہٕنۍ چھُنہٕ چاہان أمِس برونٛٹھ کُن یِنَس۔ خبر أمِس کیٛاہ بٮ۪مٲرۍ چھِ ؤژھمٕژ ییٖژاہ۔ کٕہٕنۍ چھُنہٕ چاہان أمِس برونٛٹھ کُن گژھنَس۔ ییٖژاہ دولت اگر أسۍ دِمو کٲنٛسہِ، تَمہِ پَتہٕ تہِ چھِنہٕ تِم مانان کِہیٖنۍ۔ خٲر، زور جبر تہِ ہٮ۪کو نہٕ أسۍ کٔرِتھ کٲنٛسہِ تہِ۔ یہِ تہِ چھُ گۄنہٕے۔ یہِ تہِ گژھِ گۄناہ اگر کٲنٛسہِ زور جبر کرو أسۍ۔ دوٚپمَے میٲنۍ بیگم، دوٚپمَے بہٕ ہا چھُس بادشاہ ییٚمہِ مُلکُک۔ اَتے اگر مےٚ زور جبر کٔرِتھٕے آسہِ ہا نَے کانٛہہ اَنُن، بہٕ ہاے اَنہٕ ہاکھ 10۔ مگر یہِ نَے چھُنہٕ جان گژھان کِہیٖنۍ نہٕ۔ اِنصاف تہِ ہاے چھُ کانٛہہ چیٖز تہٕ احساس تہِ چھُ کانٛہہ چیٖز۔ بہٕ نَے ہٮ۪کہٕ نہٕ کٲنٛسہِ نفرَس پٮ۪ٹھ ظُلُم کٔرِتھ کِہیٖنۍ زِ میٲنِس نیٚچوِس کٔرِو تُہۍ حفاظت۔ اہنی، أمِس ہَے چھِ بٮ۪مارِ یِژھ ؤژھمٕژ زِ یَتھ پوٗرٕ مُلکَس منٛز ہَے چھِ یہِ خبر پھٔہلیمٕژ زِ بادشاہ سُنٛد یُس زَن نیٚچوٗ چھُ، تَس چھِ مٕکٕر بٮ۪مٲرۍ پھٔہلیمٕژ۔ تَس نزدیٖک اگر کانٛہہ گژھِ تہٕ سُہ تہِ گژھِ تیُتھُے آلوٗدہ، سُہ تہِ ہَے پیٚیہِ بٮ۪مار۔ وۄنۍ کیٛاہ کَرٕ بہٕ، وَن تَم؟ وۄنۍ نَے چھِنہٕ ماہریٖن تہِ ہٮ۪کان أمِس، ڈاکٹر تہِ چھِنہٕ ہٮ۪کان أمِس کِہیٖنۍ تہِ کٔرِتھ۔ اَدٕ بہٕ کیٛاہ کَرٕ، وَن تَم؟ تَمہِ پَتہٕ تہِ ہَے کَرٕ بہٕ ییٚکیٛاہ پنٛنِس ؤزیٖرَس سۭتۍ کَتھ۔ بہٕ ہَے سوزَن سُہ بیٚیہِ کُنہِ نَتہٕ کُنہِ جایہِ۔ دوٚپمَو حظ ؤزیٖر، ؤزیٖرا، أمۍ بیگمہٕ پنٛنہِ اوٚنُس بہٕ تنٛگ۔ یہِ چھَنہٕ سمجھان أکِس مٲلۍ سُنٛد درد۔ بہٕ چھُس ٲخٕر اکھ بادشاہ۔ بہٕ کِتھ کٲٹھۍ اَنَن زورن جبرن کانٛہہ تہِ تُلِتھ، دَپَس میٲنِس أمِس اولادَس کر ژٕ کینٛہہ علاج۔ أہٕنٛز حفاظت کٔرِو، أمِس روٗزِو اَتھَس۔ اہن حظ، اہن حظ ؤزیٖر، أمِس چھُ یُتھُے دودٕے ووٚتھمُت زِ أمِس برونٛٹھ کُن چھُنہٕ چاہان گژھُن کٕہٕنۍ تہِ۔ اَدٕ بہٕ کیٛاہ کَرٕ وۄنۍ؟ وۄنۍ کٔرۍتو مہربٲنی ؤزیٖر، بہٕ چھُسو تۄہہِ یِہوٚے اکھ کٲم سونپان زِ تُہۍ کٔرۍتو یِہوٚے اکھ کٲم۔ کُنہِ نتہٕ کُنہِ کِنۍ أنۍتون کانٛہہ، یُس أمِس میٲنِس اولادس کرِ ہا ٹھیٖک۔ نتہٕ نہ حظ روزِ نہٕ یہِ میٲنۍ بیگم تہِ ٹھیٖک کِہیٖنۍ تہِ۔ مےٚ حظ چھِم بس یِمٕے زٕ۔ تۄہہِ چھو پَیی، اکھ حظ چھِم یہِ بیگم تہٕ بیٚیہِ حظ چھِم یہِ پنُن اولاد، یُس حظ زن بٮ۪مار چھُ۔ کرٕ کیٛاہ بہٕ یِمن بغٲر پتہٕ؟ بادشاہ سلامت، اَسہِ حظ کٔر پنٕنۍ کِنۍ سٮ۪ٹھاہ کوٗشِش، سٮ۪ٹھاہ کوٗشِش۔ تۄہہِ حظ چھو پَیی زِ أسۍ حظ گٔے پرٛٮ۪تھ مُلک، پرٛٮ۪تھ یارن دوستن نِش، ڈاکٹرن نِش، ماہریٖنن نِش۔ ساروی حظ کوٚر نکار، دوٚپُکھ، اَسہِ چھَنہٕ پَیی زِ أمِس کۄس بٮ۪مٲرۍ چھِ۔ دوٚپُکھ، أمِس ہیٚکہِ اللہ تعالیٰ ہٕے شفا کٔرِتھ۔ آ، وۄنۍ کیٛاہ کرو؟ ؤلِو حظ بادشاہ سلامت، تُہُنٛد حُکُم حظ چھُ میانہِ تالہِ پٮ۪ٹھ۔ بہٕ حظ وٕچھِ، تَمہِ پتہٕ تہِ حظ کرناو بہٕ اعلانہ ویلانہ بیٚیہِ اَکہِ لٹہِ۔ وٕچھو حظ یی ما کٲنٛسہِ آر تہٕ اِنصاف۔ تۄہہِ تہِ حظ ووٚنوٕ پوٚز، زورن جبرن تہِ ہٮ۪کون نہٕ أنِتھ کٕہٕنۍ تہِ۔ آ ؤزیٖر، دوٚپمَے اگر ژٕ میٲنۍ یہِ کٲم کرکھ، بس، بس، بہٕ ہٮ۪کہٕ ہا پتہٕ آرام سان ییٚمہِ دُنیا منٛز نیٖرِتھ۔ میون دِل روزِ ہا پتہٕ سکوٗنس منٛز، کیازِ کہِ یہِ حکوٗمت سنبھالہِ ہا میون پتہٕ اولاد۔ وۄنۍ تہِ چھُ مےٚ باسان، بہٕ تہِ بڑیوس وۄنۍ واریاہ زیادٕ حکوٗمت کٔرۍ کٔرۍ۔ وۄنۍ سنبھالہِ ہا میون اولاد یہِ حکوٗمت، یہِ تخت، مگر پرابلم چھِ زِ سُہ چھُ پانہٕ بٮ۪مار۔